أسۍ حظ چھِ سنٛگرِ ٹاپ وَٹلَب روزان اَسہِ نہ حظ چھُنہٕ آبُک ییٚتہِ اِنتِظام کِہیٖنۍ تہِ نہٕ اَسہِ حظ دیُت برونٛٹھ تہِ دھرنا اَسہِ حظ کھول آرمی والیو آبَس زٕ گاڑِ آرمی اَفسَرَن تُلنٲو أسۍ اَتھ یہِ دھرنا تھوٚد تٔمۍ کھاجہِ اَسہِ آبَس زٕ گاڑِ تٔمۍ ترٛایہِ اَسہِ آبَس زٕ گاڑِ آرمی والیو اَسہِ حظ پیوٚو سُہ نَٹہِ پَتہٕ رَٹُن پَتہٕ پیوٚو سُہ ژھٕنُن یِمَن رِزَروایرَن منٛز اَسہِ نہ حظ چھِنہٕ یِم آبٕچ اِنتِظامٕے کَران کٕہٕنۍ تہِ تَنہٕ حظ گوٚو اَسہِ رٮ۪تھ زٕ رٮ۪تھ تیٚلہِ اَسہِ مِلٹرٛی والیو آب دیُت تَمہِ دۄہ تہِ دیُت اَسہِ یِتھَے پٲٹھۍ حظ دھرنا آز گٔے اَسہِ پٕنٛژٕ دۄہ آب آسنَسٕے اگر یِمَن آب چھِ بٕتھِ اَسہِ کیٛازِ چھِنہٕ ترٛاوان اگر یِمَن بٕتھِ چھِ تۄہہِ وٕچھِو پانہٕ اگر یِمَن بٕتھِ آب چھِ اَسہِ کیٛازِ چھِنہٕ ترٛاوان أسۍ درٛاو اَسہِ چھِنہٕ آب گاڑِ ضوٚرَتھ تُہۍ نیر سُہ نِیِو واپَس تۄہہِ تھوٚوا سون خیال وُہَن دۄہَن منٛز آب گاڑُن یا پٕنٛژٕہَن دۄہَن منٛز آب گاڑُن وٕنکٮ۪س چھُو تُہۍ آب ژھانٛڈان اَسہِ یہِ چھا حظ اصوٗل کَران أسۍ چھِ أپیٖل کَران اَسہِ دِیِو ساروی اَسہِ دِیِو سا سِکیٖم أسۍ چھِ ترٛیش دادِ مَران اَتھ منٛز چھِ ترٛیش پیوٗن اِنتِظامٕے آسان بٕسری ہِش ترٛیش پیٖت چھِ أسۍ چٮ۪وان کُل چھِ اِنسانَس أنٛدرٕ وَسان یہِ گٔے موج یہِ ؤژھ اوترٕ پَلو بٔٹِتھ یہِ پیٚیہِ ؤسِتھ کیٛاہ گوٚو چھِ گژھان اَسہِ آب گٲڑۍ دِیِو یِم چھِ اَسہِ تَرساوان ییٚتہِ یِم چھِ ترٛاوان پَتہٕ اَسہِ ریٚتۍ آب گٲڑۍ تِم چھِ ترٛاوان ترٛےٚ ہَتھ لیٖٹرٕ ییٚلہِ ہر ہمیشہِ چھِ ییٚتٮ۪تھ پَبلِکَس چاہے بانڈی پورُک یی یا سوپورُک پَبلِک یی مُلٲزِم یی تِمَن بِچارَن چھِ واریاہ پرٛابلِم گژھان ییٚتٮ۪تھ ییٚتٮ۪تھ چھِ گژھان مجبوٗر روڈ بنٛد کَرنہٕ خٲطرٕ کہِ گورمٮ۪نٛٹ مُلٲزِم چھِنہٕ دِوان میکنِک باغ کَلہٕ وٲلۍ ٹوٹَل ڈِوٹی کِہیٖنۍ تِمَن حظ چھِنہٕ زٕہٕنۍ تہِ آسان ڈِوٹی بار بار حظ گٔیے أسۍ یِمَن بار بار کوٚر اَسہِ ییٚتٮ۪تھ کہِ گژھان پَبلِکَس پرٛابلِم حظ کانٛہہ بٮ۪مار آسہِ سُہ تہِ گژھان بِچارٕ ییٚتٮ۪تھ دَرام بَرام تَتھ تہِ چھِنہٕ ہٮ۪کان کٕہٕنۍ تہِ چیٖز پَتہٕ گٲڑی ترٛٲیِتھ کینٛہہ سُہ چھِنہٕ ہٮ۪کان وٲتِتھ کینٛہہ یا ہیٚکہِ سُہ ڈٮ۪ڈ گٔژھِتھ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ چھِ اَسہِ فیٖس بَرُن پٮ۪وان بَرُن اَسہِ چھِنہٕ کٕہٕنۍ تہِ گژھان حظ کٕہٕنۍ تہِ رِکویسٹ چھَنہٕ اَسہِ گژھان پی ایچ ای والٮ۪ن گژھان گَرا چھِ دَپان اَسہِ چھِ اَکھ گیر خراب گَرا کھَسہِ نہٕ باتا گٲڑۍ گَرا أنِو فور باے فور گٲڑۍ تُہۍ کھٔسِو جِناب یَتھ پٮ۪ٹھ تُہۍ وٕچھِو 14,000 لیٖٹر ہٮ۪تھ گٲڑۍ چھا کھَسان اور کِنہٕ نہ آب ہٮ۪تھ أسۍ حظ چھِ سنٛگرِ ٹاپ وَٹلَب روزان اَسہِ نہ حظ چھُنہٕ آبُک ییٚتہِ اِنتِظام کِہیٖنۍ تہِ نہٕ اَسہِ حظ دیُت برونٛٹھ تہِ دھرنا اَسہِ حظ کھول آرمی والیو آبَس زٕ گاڑِ آرمی اَفسَرَن تُلنٲو أسۍ اَتھ یہِ دھرنا تھوٚد تٔمۍ کھاجہِ اَسہِ آبَس زٕ گاڑِ تٔمۍ ترٛایہِ اَسہِ آبَس زٕ گاڑِ آرمی والیو اَسہِ حظ پیوٚو سُہ نَٹہِ پَتہٕ رَٹُن پَتہٕ پیوٚو سُہ ژھٕنُن یِمَن رِزَروایرَن منٛز اَسہِ نہ حظ چھِنہٕ یِم آبٕچ اِنتِظامٕے کَران کٕہٕنۍ تہِ تَنہٕ حظ گوٚو اَسہِ رٮ۪تھ زٕ رٮ۪تھ تیٚلہِ اَسہِ مِلٹرٛی والیو آب دیُت تَمہِ دۄہ تہِ دیُت اَسہِ یِتھَے پٲٹھۍ حظ دھرنا آز گٔے اَسہِ پٕنٛژٕ دۄہ آب آسنَسٕے اگر یِمَن آب چھِ بٕتھِ اَسہِ کیٛازِ چھِنہٕ ترٛاوان اگر یِمَن بٕتھِ چھِ تۄہہِ وٕچھِو پانہٕ اگر یِمَن بٕتھِ آب چھِ اَسہِ کیٛازِ چھِنہٕ ترٛاوان أسۍ درٛاو اَسہِ چھِنہٕ آب گاڑِ ضوٚرَتھ تُہۍ نیر سُہ نِیِو واپَس تۄہہِ تھوٚوا سون خیال وُہَن دۄہَن منٛز آب گاڑُن یا پٕنٛژٕہَن دۄہَن منٛز آب گاڑُن وٕنکٮ۪س چھُو تُہۍ آب ژھانٛڈان اَسہِ یہِ چھا حظ اصوٗل کَران أسۍ چھِ أپیٖل کَران اَسہِ دِیِو ساروی اَسہِ دِیِو سا سِکیٖم أسۍ چھِ ترٛیش دادِ مَران اَتھ منٛز چھِ ترٛیش پیوٗن اِنتِظامٕے آسان بٕسری ہِش ترٛیش پیٖت چھِ أسۍ چٮ۪وان کُل چھِ اِنسانَس أنٛدرٕ وَسان یہِ گٔے موج یہِ ؤژھ اوترٕ پَلو بٔٹِتھ یہِ پیٚیہِ ؤسِتھ کیٛاہ گوٚو کہِ پی ایچ ای یَس چھِ گژھان اَسہِ آب گٲڑۍ دِیِو یِم چھِ اَسہِ تَرساوان ییٚتہِ یِم چھِ ترٛاوان پَتہٕ اَسہِ ریٚتۍ آب گٲڑۍ تِم چھِ ترٛاوان ترٛےٚ ہَتھ لیٖٹرٕ ییٚلہِ ہر ہمیشہِ چھِ ییٚتٮ۪تھ پَبلِکَس چاہے بانڈی پورُک یی یا سوپورُک پَبلِک یی مُلٲزِم یی تِمَن بِچارَن چھِ واریاہ پرٛابلِم گژھان ییٚتٮ۪تھ ییٚتٮ۪تھ چھِ گژھان مجبوٗر روڈ بنٛد کَرنہٕ خٲطرٕ کہِ گورمٮ۪نٛٹ مُلٲزِم چھِنہٕ دِوان میکنِک باغ کَلہٕ وٲلۍ ٹوٹَل ڈِوٹی کِہیٖنۍ تِمَن حظ چھِنہٕ زٕہٕنۍ تہِ آسان ڈِوٹی بار بار حظ گٔیے أسۍ یِمَن بار بار کوٚر اَسہِ ییٚتٮ۪تھ کہِ گژھان پَبلِکَس پرٛابلِم حظ کانٛہہ بٮ۪مار آسہِ سُہ تہِ گژھان بِچارٕ ییٚتٮ۪تھ دَرام بَرام تَتھ تہِ چھِنہٕ ہٮ۪کان کٕہٕنۍ تہِ چیٖز پَتہٕ گٲڑی ترٛٲیِتھ کینٛہہ سُہ چھِنہٕ ہٮ۪کان وٲتِتھ کینٛہہ یا ہیٚکہِ سُہ ڈٮ۪ڈ گٔژھِتھ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ چھِ اَسہِ فیٖس بَرُن پٮ۪وان بَرُن اَسہِ چھِنہٕ کٕہٕنۍ تہِ گژھان حظ کٕہٕنۍ تہِ رِکویسٹ چھَنہٕ اَسہِ گژھان پی ایچ ای والٮ۪ن گژھان گَرا چھِ دَپان اَسہِ چھِ اَکھ گیر خراب گَرا کھَسہِ نہٕ باتا گٲڑۍ گَرا أنِو فور باے فور گٲڑۍ تُہۍ کھٔسِو جِناب یَتھ پٮ۪ٹھ تُہۍ وٕچھِو 14,000 لیٖٹر ہٮ۪تھ گٲڑۍ چھا کھَسان اور کِنہٕ نہ آب ہٮ۪تھ